لب‌ها، نور و قدر و کوثر و طاها، ذکر نورانی عاشق‌ها، تسبیحات حضرت زهرا۔ نہ، اَسہِ چھُنہ یِوان یہِ ذہنَس منٛز کہِ اگرے علی علیہ الصلوۃ والسلام تَمہِ ساتَن ٲسۍ، یُس زَن فاتح خیبر اوس، یہِ کیٛازِ درٛاو نہٕ شمشیرت؟ کَتہِ نَسَن چھُ مسلہٕ؟ بنی اسلم ییٚلہِ آے ہجرت کرنہٕ خٲطرٕ، یہِ بیعت کرنہٕ خٲطرٕ، تِم کٔمِس کرہن بیعت؟ بنی اسلمن آے، دوٚیمٮ۪ن الفاظن منٛز وَنہٕ بہٕ، بہٕ چھُس واریاہ مۄختصر کران، تِمن آیہِ رُشوت دِنہٕ۔ تِمن دوٚپُکھ، "دَپ، تۄہہِ کوٚت چھُو گژھُن؟ رٔٹِو سا، یہِ گوٚو تۄہہِ جناب علی درہم و دینار۔" تِکیٛازِ قومِ عرب چھُ یُتھُے، ییٚلہِ یِمن درہم و دینار چھُ میلان، پتہٕ چھُ یِمن پنُن مذہب، پنُن سورُے چیٖز۔ مثلاً وٕچھتو تُہۍ وٕنکیٚس عراقس منٛز، عراقس منٛز کرٛہُن عمامہٕ دِتھ، ییٚمۍ خاندانن دُنیہٕچ قۄربٲنی دِژ، ہتن منٛز دِتِکھ شہیٖد۔ تَمے خاندانُک وٕچھوُن تُہۍ جناب علی کرٛہُن عمامہٕ گٔنٛڈِتھ، کُنہِ ساتہٕ چھُ آسان بن سلمانس سۭتۍ بِہِتھ، کُنہِ ساتہٕ چھُ آسان جناب علی ٹرمپس سۭتۍ بِہِتھ، کُنہِ ساتہٕ چھُ جناب علی انگلینڈ کٮ۪ن سۭتۍ آسان بِہِتھ، کُنہِ ساتہٕ چھُ ایران کٮ۪ن سۭتۍ آسان بِہِتھ۔ یعنی یِمن چھُنہٕ اَتھ سۭتۍ چیٚٹۍ آسان کینٛہہ، چھُنہ؟ مثال، یِمن چھُ آسان، مٲنۍ تو تُہۍ، یعنی یِتھ پٲٹھۍ کانٛہہ منڈی منٛز چھُ گژھان، پتہٕ چھُ وٕچھان تَتہِ باو، مگر منڈی منٛز چھا کٲنٛسہِ دُکاندارس آسان کٲنٛسہِ سۭتۍ خاص رشتہٕ دٲری؟ نہ۔ تٔمِس ییٚتنَس تہِ رۄپیہِ 4 سستہٕ میلن، تَتنَس ہیٚیہِ سُہ منڈی وٲلِس سودٕ۔ یِم چھِ آسان یِتھی، یِم تہِ ٲسۍ یِتھی، یِم بنی اسلم۔ بنی اسلمو رٔچھۍ رۄپیہِ۔ یِمو کوٚر سٲرٕے، یِم زَن مدیٖنچہِ گلی آسہٕ، یِم کَرٮ۪کھ سیٖز۔ یِم تھٲیِکھ یِمَن گلین پٮ۪ٹھ۔ یِہُنٛد اوس ڈر۔ خوب، مےٚ چھُنہٕ اَتھ بحثَس منٛز گژھُن۔ ییٚمہِ ساتہٕ سۄ آیہِ حضرت زہرا اَتہِ وٕچھِنۍ یِم، فنیتت دونہا ملأہ وجلست۔ پتہٕ سا کٔرٕن کٲم، پتہٕ سا ژھوٚٹُن نالہٕ، یعنی یَتھ تُہۍ وَنان چھِو فریاد ژھوٚٹ حضرت زہرا سلام اللہ علیہا۔ پتہٕ کیٛاہ کوٚرُس؟ ثم اتت اجہش القوم لہا بالبکاء والنحیب۔ ییٚمہِ ساتہٕ سا حضرت زہرا سلام اللہ علیہن ووٚد، ووٚدُن، توجہ کٔرۍزیو، ووٚدُن۔ یوٗتاہ ووٚد حضرت زہرا اَتہِ نَسَن اَتھ یہِ مسجد نبویَس اندر، یِم زَن مہاجر ٲسۍ، انصار ٲسۍ، یِم پننِس پانَس وَنان ٲسۍ کہِ اَسہِ چھِ حکوٗمت وۄنۍ چلاوٕنۍ، یِمو تہِ ووٚد۔ توجہ کٔرِو سا، ووٚدکھا کِنہٕ کِہیٖنۍ نہٕ؟ ووٚدُکھ۔ روایت کۄس کران؟ حضرت زینب کبریٰ سلام اللہ علیہا۔ یِمو ہسا ووٚد۔ ووٚدُکھ نہ؟ اگر یِمو ووٚد، وۄنۍ کرٕ بہٕ تۄہے سوال۔ جناب زہرا سلام اللہ علیہا گٔیے نا حق ژھانٛڈنہِ؟ مطلب، بہٕ کرٕ برونٛہہ کُنتھ بیان یہِ حق ژھانٛڈنہِ۔ یِمو ووٚد نا برابر؟ روایت ونان، ثم انت اجہش القوم لہا بالبکاء۔ بکا، بکا معنی گوٚو نہٕ لٔتۍ لٔتۍ وَدُن۔ کُنہِ ساتہٕ چھُ اِنسان وَدان لٔتۍ لٔتۍ، لٔتۍ لٔتۍ، وارٕ وارٕ۔ بکا معنی گوٚو تھدِ تھدِ وَدُن، یعنی کرٛٮ۪کہٕ دِژَکھ۔ یِمو دِژ کرٛٮ۪کھ۔ والنحیب، نحیب وَنان یعنی سۄ فریاد ژھٹُن، نحیب، فریاد ژھٹِکھ یِمو انصارو، مہاجرینو، باقیو۔ ییٚمہِ ساتہٕ یِم تمام کامہِ کَرٮ۪کھ، تۄہے کَرٕ بہٕ سوال، آیا حضرت زہرا سلام اللہ علیہس دیُتکھا حق؟ ما دیُتُس حق کِہیٖنۍ۔ ژوٚٹُکھ نہٕ؟ تُہۍ چھِو نہٕ، مثلاً، تُہۍ چھِو مٲہِر اَمِکۍ، تُہۍ ٲسِو فی ؤریَس منٛز توتہِ، جناب علی، سُہ آسہِ نہٕ اَسہِ کانٛہہ تہِ مرثی، یَتھ مرثی منٛز نہٕ سٲنۍ مُصنِفن حضرت زہرا سلام اللہ علیہا سُنٛد کلام آسن ووٚنمُت۔ قبالہٕ ژوٚٹہوس، میٖراث روٚٹہوس، ژوٚٹہوس، ما دیُتُس حق کِہیٖنۍ۔ پتہٕ پھِر حضرت زہرن بُتھ یِمن کُن، دیُتُن خطبہٕ۔ وۄنۍ کۄس چھِ یہِ وٕچھان؟ یہِ چھِ جناب زینب کبریٰ سلام اللہ علیہا تہِ وٕچھان۔ یہِ 4 ؤرِش کوٗر۔ وۄنۍ کوٚرُن یِمن تقاضہٕ۔ ییٚتہِ پٮ۪ٹھ چھُ شروٗع گژھان۔ وۄنۍ کوٚرنکھ تقاضہٕ یہِ کہِ مےٚ کیٛاہ چھُ تۄہہِ نِش رَٹُن؟ بہٕ کیٛاہ چھُس تۄہہِ نِش رَٹان؟ کٔرِو نا سٲری تقاضہٕ کٔرِن بیان۔ یِم 16 محور مےٚ ییٚتہِ نَس لیٖکھمٕتۍ چھِ، یِم شُرہوے محور کَرِ بیان حضرت زہرا سلام اللہ علیہا۔ اَکہِ اَکہِ کَرو یِمن محورن پٮ۪ٹھ کَتھ۔ گۄڈٕنیُکُے محور، یہِ گوٚژھ نا گژھُن، مثلاً، ییٚمہِ ساتہٕ أسۍ خطبہٕ چھِ شروٗع کران، کانٛہہ تہِ آغہٕ صٲب، مولوی صٲب چھُ یِوان خطبہٕ دِنہِ، سُہ چھُ گۄڈٕ کران الحمدللہ رب العالمین، والعاقبۃ للمتقین والصلاۃ والسلام۔ گۄڈٕ گوٚو حمد، تُہۍ وٕچھِو مرثی سانہِ، گۄڈٕ گوٚو حمد، پتہٕ گوٚو نعت، پتہٕ گوٚو مدح، پتہٕ گوٚو روضہٕ۔ جناب زہرن کوٚرُے نہٕ یہِ، یعنی حمدٕ پٮ۪ٹھ چھَنہٕ زہرا شروٗع کران کینٛہہ۔ گوٚو اَمیُک مطلب گوٚو ہارڈ مسلہٕ چھُ، یعنی مسلہٕ چھُ واریاہ سنگیٖن کہِ حضرت زہرا چھِ سیوٚدُے یِوان مطلبس پٮ۪ٹھ کہِ مےٚ کیٛاہ چھُ تۄہہِ سۭتۍ کرُن۔ گۄڈٕنیُکُے بحث یُس زَن کران چھِ حضرت زہرا، اگر تۄہہِ اَتھِ چھُ یِوان تیٚلہِ لیکھٕ بہٕ، نَتہٕ اگر نَے تۄہہِ اَتھِ چھُ یِوان تیٚلہِ وَنہٕ بہٕ یِتھَے پٲٹھۍ۔ گۄڈٕنیُکُے گٔے نعمتِ الہی۔ علیکم السلام۔ اکھ صلوات سوٗزِو آلِ محمد والٮ۪ن۔ یا اللہ۔ بیٛاکھ اکھ صلوات سوٗزِو آلِ محمد والٮ۪ن۔ یا اللہ۔ وۄنۍ لیکھِو تُہۍ یِتھَے پٲٹھۍ، شاید تۄہہِ تام چھا واتان یہِ؟ ہٮ۪کان چھِو وٕچھِتھ؟ نہ، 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 کِہیٖنۍ۔ یَتھ چھُ مارکر تہِ رَژھ کھنٛڈ، یَتھ چھُ یہِ اوٚبرُک تہِ سایہِ، بیٚیہِ اَمِچ تہِ پرٛابلِم۔ اَکھ گٔے نعمتِ الہی، گۄڈٕنیُک محور، نعمت۔ حضرت زہرا چھِ نعمتن شُمار کران، نعمژٕ کۭژاہ دِژٕکھ پروردگارن، نعمژٕ کرن شُمار۔ دوٚیِم گٔے معرفتِ خدا۔ گۄڈٕ کوٚرُن نعمتن ہُنٛد ذِکِر، پتہٕ کوٚرُن جناب علی معرفتِ خداہُک بحث۔ نہ، خداے سٕنٛز معرفت کیٛاہ چھِ، یہِ کٔرۍزیو نوٹ پننہِ جایہِ۔ ترٛیٚیِم گٔے قرآن، معرفتِ وحی، وحی الہیُک بحث کوٚرُن، معرفتِ وحی۔ وحی گٔے کٔمِس پٮ۪ٹھ نٲزِل؟ رسولِ خدا صلی اللہ علیہ وسلم۔ اور رسولِ خدا کُس چھُ؟ سُہ چھُ میون بابہٕ۔ یہِ چھُ کران بحث۔ ژوٗرِم چیٖز دوٚپنکھ قرآن تہٕ عترت، تِکیٛازِ بہٕ چھُس یژھان یِم 16 محور بحث کرٕنۍ، تاکہِ اگر اَسہِ پگاہ وقت میوٗل، أسۍ کرو یتھ پٮ۪ٹھ بحث کہِ انقلابِ فاطمی کِتھ پٲٹھۍ بنیو انقلابِ اسلامی۔ ژوٗرِم بحث یُس کوٚرُن، سُہ ووٚنُکھ قرآن تہٕ عترت۔ یعنی اگر تۄہہِ زِندٕ چھُو روزُن میٲنِس بابہٕ سٕنٛدِ پتہٕ، تُہۍ ہیٚکِو نہٕ تیٖتِس کالس زِندٕ روٗزِتھ، ییٖتِس کالس نہٕ تُہۍ قرآنن تہٕ اہلِ بیتن تھپھ کٔرِو۔ پوٗنٛژِم، دوٚپنکھ، یُس تۄہہِ کھۄفتہٕ تہٕ موٗدمُت ضمیٖر تہٕ وِجدان چھُو، یہِ وِجدان گژھِ تۄہہِ بیدار گژھُن۔ شیٚیِم چیٖز یُس ووٚننکھ، دوٚپنکھ، سُہ گوٚو تقویٰ۔ تُہۍ چھِو بے تقویٰ۔ اگرے تۄہہِ علیَس ورٲے، توجہ کٔرۍزیو، اگرے تۄہہِ علی علیہ الصلوۃ والسلامس ورٲے یتھ معاشرس پٮ۪ٹھ کانٛہہ تہِ حٲکِم بنٲوُن، سُہ معاشرٕ تہٕ سُہ حٲکِم، تِم چھِ سٲری بے تقویٰ۔ لہذا بے تقویٰ ہیٚکہِ نہٕ حٲکِم بٔنِتھ کُنہِ معاشرُک۔ یہِ گوٚو بیٛاکھ چیٖز۔ سٔتِم چیٖز، حق محور۔ توجہ کٔرۍزیو، یہِ حق محور چھُ واریاہ اسٲسی مسلہٕ، تِکیٛازِ یہِ چھُنہٕ وۄنۍ تَمہِ دۄہُک یوت مسلہٕ کینٛہہ، یہِ چھُ أزیُک مسلہٕ۔ حق محور، حق محور مطلب کیٛاہ گوٚو؟ توجہ کٔرِو، تُہۍ چھِو نہٕ یور آمٕتۍ کَتھٕ کَرنہِ کینٛہہ، تُہۍ چھِو آمٕتۍ بوزنہِ۔ حق محور، حق محور گوٚو یعنی یوکُنَتھ حق آسہِ، توکُن گژھِ میون بُتھ تہِ آسُن۔ قبلہٕ چھُنہ حق، قبلس کُن گژھِ نہ مےٚ نٮ۪مازِ وِزِ یہِ آسُن، بُتھ آسُن۔ بہٕ زن پھِرٕ بُتھ، بہٕ کرٕ ہا جناب علی بیٚیِس، بہٕ کرٕ ہا کوکُنتھ، بہٕ کرٕ ہا کربلاہس کُنتھ سجدٕ۔ توجہ کٔرۍزیو، کربلا چھُنہ، اَسہِ چھُ کربلا ساروی کھۄتہٕ پاک تریٖن جاے۔ امام حسین علیہ الصلوۃ والسلامس یۄس عظمت چھِ، تٕہنٛدِس زیارتس، باقین چیٖزن، بہٕ ونہٕ ہا اکہِ دۄہ، نہ، وۄنۍ چھُ مےٚ دِل یژھان کیٛاہ، آز کرٕ نہٕ بہٕ قبلس کُن سجدٕ کینٛہہ، آز کرٕ بہٕ کربلاہس کُن سجدٕ۔ بیٚیہِ ژورے رکٲژ پرے نہٕ خدایا کینٛہہ، آز پرے بہٕ 30 رکٲژ۔ نماز چھا قبوٗل؟ کیٛازِ چھَنہٕ قبوٗل؟ مگر امام حسین چھُنہ ٹوٹھ۔ دپان، ییٚمۍ زن رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚمۍ زن امام حسینس زیارت کٔر، زن کٔرٕن عرشس پٮ۪ٹھ خداوندِ کریم سٕنٛز زیارت۔ ییٚمِس یوٗتاہ مقام آسہِ، مےٚ کیٛازِ چھَنہٕ تیٚلہِ اوکُنتھ نماز صحیح؟ کیٛازِ؟ تِکیٛازِ محورِ حق چھُ حسین۔ مگر کتِنس؟ ییٚتنس زن قربِ الہی چھُ، تتنس تہِ چھُ حسینٕے۔ مگر خود حسین چھُ سجدٕ کران کٔمِس؟ پروردگارِ عالمس، قبلس کُنتھ۔ حق محور، دوٚپنکھ، تۄہہِ ہا چھُو حقس ساتھ دیُن۔ تُہۍ کٔمِس چھِو ساتھ دِوان؟ انصار ٲسۍ گۄڈے سمیمٕتۍ، مہاجر آیہِ پتہٕ، ییٚلہِ نہ یِم سمے سقیٖفس اندر۔ گۄڈٕ سمے انصار۔ انصار گٔے تِم لُکھ یِمو زن مدیٖنس منٛز حضرت رسول خدا صلی اللہ علیہ وآلہ وسلمس مِشنس آبیٲری کٔر، مدیٖنہٕ کیو لُکو۔ تِمن ٲسۍ ونان انصار۔ انصار معنی گوٚو یعنی انصار نصرت نِش، یعنی نصرت کرن وٲلۍ، مدد کرن وٲلۍ۔ لہذا انصار ٲسۍ گۄڈے سمیمٕتۍ۔ یِم ٲسۍ کران وۄنۍ یہِ حساب کہِ یِم ٲسۍ دَپان، أسۍ کھالون سُہ پَنُن کینڈِڈیٹ برونٛہہ کُنَتھ، توجہ کٔرۍزیو، یِم چھِ عام الفاظ وَنان، أسۍ کھالون سُہ کینڈِڈیٹ اکھ برونٛہہ کُنَتھ، یُس زَن تھوڑا گژھِ آسُن، ہٲبتھ تہِ گژھِ تٔمۍ سُنٛد آسُن۔ چھِ کَتھ گژھان، سعد ابن عبادہ کھولُکھ، سعد ابن عبادہ، أکیٛاہ مولوی صٲب چھِ ییٚتہِ نَس، سعد ابن عبادہ۔ پَتہٕ ووٚن تٔمِس نیٚچی اَکہِ دۄہ، دوٚپنَس، ہے، ژٕ وَنتہٕ مےٚ جناب علی، میٛانہِ بَبا، ژٕ چھُکھ نا سُہ یُس زَن علی علیہ الصلوۃ والسلامَس مُقابل وۄتھو کینڈِڈیٹ؟ ژےٚ پَے ٲسٕے بہٕ نہ لَگٕے نہٕ اَتھ۔ ژےٚ پَے ٲسٕے بہٕ نہ لَگٕے۔ یہِ چھُنہ وٕنکیٚس اَسہِ عالمَس منٛز چھُ اَسہِ یِہوٚے رُجحان، مُشکِل وٕنکیٚس۔ مےٚ پٔرۍ حرف ژور جناب علی، پَتہٕ چھُس بہٕ دَپان، او، یہِ خامنہ ای صٲب اوس مے سۭتۍ پَران۔ ہاں؟ خامنہ ای صٲب کَتہِ نَس اوس مے سۭتۍ؟ یہِ چھا مے وَنان آز خطبہٕ؟ تہٕ تیٚلہِ چھِ اَسہِ تہِ وَنان نۄم بٔڑۍ بٔڑۍ جناب علی، یِم تہِ وَنان، أسۍ ٲسۍ تٔمِس ڈاکٹر رحمانَس سۭتی پَران۔ تیٚلہِ کیٛاہ کَرو؟ تیٚلہِ ما وَنو أسۍ تٔمۍ سٕنٛز ڈاکٹری کِنہٕ تُہٕنٛز ڈاکٹری مانو؟ یہِ چھُ وَنان جناب زہرا سلام اللہ یَتھ خطبہ فدکِس منٛز، محور چھُ حق، علی چھُ حق، علی مع الحق والحق مع علی۔ علی چھُنہ حق۔ تُہۍ کیٛازِ چھِو نہٕ علیَس کُنَتھ گژھان؟ تُہۍ کیٛاہ پانَے بیٖٹھمٕتۍ پینٛجہِ بَناونہِ؟ انصار اَکہِ سایڈٕ، مہاجر بیٚیہِ سایڈٕ، تُہۍ جناب علی کینڈِڈیٹ چُناوان۔ محور حق، محورس کُن وٲتِو۔ ییٖتِس کالس نہٕ تُہۍ حق کِس محورس کُنتھ وٲتِو، تُہنٛز عبادت فضوٗل۔ تُہۍ ییٖتو پتہٕ جناب علی 60-60 رکٲژ پٔرۍتو تُہۍ علیَس پٔتۍ کِنۍ۔ ونان تہِ ٲسۍ نا تِم لُکھ، ونان تہِ ٲسۍ پتہٕ۔ دپان ٲسۍ، اُف، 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 یُس لطف، یُس مزٕ، یُس سکوٗن میلان چھُ علی ابن ابی طالبس پتہٕ کنہِ نماز پرنس، ہے، تیُتھ نہ چھُنہٕ مزہ کُنہِ جایہِ یِوان۔ مگر یُتھ ناٹہٕ کباب کھٮ۪نس مزٕ چھُ جناب علی گۄشتاب کھٮ۪نس امیر معاویہ سۭتۍ لگان، تیُتھ نہ چھُنہٕ کُنہِ جایہِ، تِکیٛازِ تتہِ چھِ تہِ انلِمٹِڈ ہٮ۪کان کھٮ۪تھ۔ تتہِ چھِ سیلف سٔروِس آسان، یوٗتاہ تہِ ہٮ۪کَکھ کھٮ۪تھ، یوٗتاہ ہٮ۪کَکھ کھٮ۪تھ۔ ییٖتیٛاہ گۄشتاب کباب۔ کیٛازِ حظ؟ توجہ کٔرۍزیو، حضرت زہرا سلام اللہ علیہس اگرے گٔے توٚتنَتھ، دوٚپنَکھ، تُہی ہے چھِو۔ تقاضہٕ چھُ حضرت زہرا سُنٛد یُتُے کہِ اگرے تُہۍ أمسٕے علیَس پتہٕ نٮ۪ماز چھِو پران، أمِس پتہٕ یہِ کیٛازِ بنہِ تیٚلہِ حٲکِم؟ یہِ کیٛازِ بنہِ تیٚلہِ حٲکِم؟ أمِسے ؤصیت تہِ چھِ، أمِسے نصیحت تہِ چھِ، أمِسے اعلان تہِ آو کرنہٕ، یہِ کیٛازِ بنہِ؟ حکوٗمت کیٛازِ چھُنہٕ أہنٛز قبوٗل کینٛہہ؟ سورُے تقاضہٕ اوس یُتُے۔ وۄنۍ کُس دی اَتھ حق؟ وۄنۍ ووٚد تِمو، توجہ کٔرۍزیو۔ وۄنۍ کَرٕ نہٕ بہٕ یِم 16 محور، اگر مےٚ ٹایم آو، پگاہ کَرو بہٕ بیان، تِکیٛازِ مولانا صٲب آے اَسہِ، وقتٕچ چھِ اَسہِ نظر تھاوٕنۍ۔ لہذا تِمو کٔر صحیح کوٗشِش۔ سمجھے حضرت زہران، حق محور بٔنِو۔ تُہۍ کیٛازِ چھِو حق نِش روگردان گژھان؟ بیٛاکھ یُس محور اوس اَتھ منٛز، یعنی رفاع طلب ٲسۍ تِم، رفاع طلب، ٲٹھِم محور۔ یعنی رفاع طلب کیٛاہ؟ یعنی سکوٗن طلب۔ تِمو آسہٕ بٔڑۍ بٔڑۍ مکان بنٲومٕتۍ، بنگلہٕ بنٲومٕتۍ۔ وۄنۍ دَپَکھ ژٕ، مولوی صٲب، تَتہِ کَتہِ، تَمہِ ساتہٕ کَتہِ ٲسۍ مکان، بنگلہٕ، گاڑِ، مرسڈیٖز کیٛازِ آسَکھَے؟ تُہۍ وٕچھِو حِساب، تاریٖخ وٕچھِو تُہۍ، تَتہِ وٕچھِو تُہۍ جناب علی، کِلوَن کِلوَن منٛز اوس سۄن نیران گَرو منٛز، کِلوَن منٛز ییٚلہِ تِم مَران ٲسۍ۔ اَڑٮ۪ن درٛاو سۄن تَلہٕ، تَلہٕ اوس جناب علی تیوٗتاہ سۄن، پَتہٕ اوس سُہ مَکژٕ سۭتۍ آو سُہ پھُٹراونہٕ، مَکژٕ سۭتۍ حظ، مَکژٕ سۭتۍ آو سۄن پھُٹراونہٕ۔ سۄ بَلاے ٲس تٔمۍ سۄن کٔرمٕژ جمع۔ مال، رفاع طلب۔ گاڑِ کۭژاہ آسَکھ، شو روٗم ٲسۍ لٲگِتھ اوٗنٹَن ہِنٛدۍ، گورٮ۪ن ہِنٛدۍ، یِم زَن تَمہِ وقتہٕ گاڑِ آسہٕ۔ مثلاً اگر تُہۍ آز، کیٛاہ چھُو تۄہہِ آسان ییٚتہِ، مرسڈیٖز کۄس چھُو تۄہہِ آسان وٕنکیٚس؟ ہیوی، سکارپیو وکارپیو، اَمہِ کھۄتہٕ تہِ تھَزٕ گاڑِ آسہٕ تِمَن آسان، کَمَن؟ گُرۍ ٲسِکھ تِتھۍ آسان۔ حضرت زہرا ووٚنُکھ، متا کٔرۍتو۔ کیٛازِ؟ ییٚمہِ ساتہٕ تُہۍ رفاع طلب بٔنِو، توجہ کٔرۍزیو، ییٚمہِ ساتہٕ تُہۍ آرام طلب بٔنِو، دیٖن، ییٚمہِ ساتہٕ آرام طلب بنہِ اِنسان، آرام طلب اِنسان کتہِ وۄتھِ؟ جناب علی، صبحٕچہِ بانگہِ حضرت حاج قاسم سلیمانیَس ہیوٗ اِنسان پتہٕ نیرِ بارڈرس پٮ۪ٹھ، تتھ یخس منٛز، تتھ شیٖنس منٛز، تتھ سۄ یۄس سۄ صحرٕچ سۄ سردی چھِ آسان، تتھ سردی ہٕنٛدِس تمازتس منٛز پتہٕ روزِ مستقبل تٔمِس کتہِ روزِ؟ اَسہِ کیٛازِ چھِ زنٛگہٕ نٹان، اَسہِ کیٛازِ چھِ زنٛگہٕ ڈلان؟ تِکیٛازِ أسۍ چھِنہٕ تَتھ تقاضَس پٮ۪ٹھ۔ لہذا تقاضہٕ یُس زَن اوس حضرت زہرَس، سُہ اوس دَپان أمِس استکبار کیٛازِ چھُ کَران اِنسان؟ توجہ کٔرۍزیو، یہِ مثال دِمو یُس زَن حضرت زہرا یَتھ خطبَس منٛز فرماوان چھِ، أسۍ کیٛازِ چھِ استکبار کَران؟ أسۍ چھِنہ وَنان استکبارِ جہانی کُس گوٚو؟ عالمی استکبار کُس چھُ وٕنکیٚس؟ ٹرمپ، مثلاً امریکہ۔ مگر تۄہہِ چھُو باسان اَسہِ سارنٕے اندر چھُنہٕ ٹرمپ چھُپِتھ؟ ٹرمپ کیٛازِ چھُ اَسہِ نِش جنت کار؟ امریکہ کیٛازِ چھُ مستکبر، یعنی استکبار، یعنی میونُے گژھِ جناب عالی، میٲنۍ حکوٗمت گژھِ چلٕنۍ۔ مگر اَسہِ منٛز چھُنہ یہِ ٹرمپ چھُپِتھ۔ أسۍ کیٛازِ چھِ وَنان یہِ لگہِ نہٕ؟ أسۍ چھِ وَنان أمِس چھَنہٕ صلٲحیت۔ حضرت زہرا وَنان أمِس ٹرمپَس چھَنہٕ صلٲحیتٕے کہِ یہِ کَرِ عالمَس پٮ۪ٹھ راج، یہِ کَرِ عالمَس پٮ۪ٹھ حکوٗمت۔ عالمَس پٮ۪ٹھ اگرے حکوٗمت چھِ کَرٕنۍ، سُہ گوٚو علی، سُہ گوٚو سید علی۔ لڑٲے چھِنہ یِژٕے، کُلی لڑٲے چھِ یِژٕے۔ منافقت۔ حضرت زہرا ووٚن اتھ خطبس منٛز، قد ظهر حقيقة النفاق، یعنی در واقع یُس زن منافقت تۄہہِ أنٛدرٕ چھُپِتھ ٲسِو، رسول خدا سٕنٛزِ رحلتہٕ پتن گٔے تمیُک پردٕ چاک۔ سُہ درٛاو تۄہہِ نٮ۪بر، سُہ نفاق، منافقت گٔے تۄہہِ منٛز۔ مطلب مختلف محور۔ وۄنۍ کوٚر نہ یہِ تقاضہٕ، وۄنۍ چھُ مےٚ یُتُے یوت وَنُن، وۄنۍ کوٚر نہ یہِ تقاضہٕ حضرت زہرا سلام اللہ علیہ۔ ودنٲیِن نہٕ، ووٚدُکھ نہ۔ کتھ ووٚدُکھ؟ کتھ ووٚدُکھ؟ حضرت زہرا چھُن وٕچھُکھ ودان، تِمو تہِ ووٚد۔ ییٚلہِ پتہٕ یہِ حق موٚنگنکھ، یِم محور مٔنگنکھ، دِتہوس ہا؟ کاغذ پیوٚنٛت اکھ دِتُس اتھس کٮ۪تھ، أکۍ دِتُس، بیٚیہِ ژوٚٹُس۔ یُتُے گوٚو نہٕ۔ وۄنۍ کٔمِس چھُ یہِ حق ادٲیی کرٕنۍ؟ پتہٕ ییٚلہِ حضرت زہرن جناب علی پننہِ انقلابٕچ شروٗعات کٔر، وۄنۍ کٔمِس چھُ یہِ حق ادا کرُن؟ یہِ چھُنہ کرُن کٲنٛسہِ۔ کُنہِ پیٖریڈس منٛز چھُ کٲنٛسہِ یُن، یُس زن حضرت زہرا سلام اللہ علیہن ووٚن، تِم آسن میٲنۍ محب، تِم آسن میٲنۍ مانن وٲلۍ، یِم میون حق ادا کرن، یُس زن رِوایتن منٛز آمُت چھُ۔ تِم گوٚو تُہۍ۔ نتہٕ چھنہٕ کٕہٕنۍ تہِ فرق۔ راتہٕ کِس مدیٖنہٕ کٮ۪ن تِمن مہاجرن تہٕ انصارن ودنس تہٕ سٲنِس ودنس، اتھ چھنہٕ کٕہٕنۍ فرق۔ ژےٚ کیٛاہ تقاضہٕ چھُ؟ ژےٚ نِش کیٛاہ تقاضہٕ چھُ؟ أمِس کورِ نِش کیٛاہ تقاضہٕ چھُ حضرت زہرا سلام اللہ علیہس؟ کہِ یہِ گٔژھ میٲنِس پردس پردٕ دار آسٕنۍ۔ ییٚمِس ماجہِ نِش کیٛاہ تقاضہٕ چھُس؟ أمِس نِش چھُس تقاضہٕ یہِ، وٕچھ یہِ موجی، ژےٚ نِش کیٛاہ چھِ حضرت زہرا ژھانڈان؟ ژےٚ نِش چھُنہٕ ودُن أمِس ضروٗرت کینٛہہ، تِکیٛازِ تٔمۍ ودنٲے تیٚلہِ سٲری لُکھ۔ تٔمِس کَتہِ چھِ ودنٕچ ضروٗرت؟ ودن والٮ۪ن ہٕنٛز کَتہِ چھَس ضروٗرت؟ تٔمِس چھِ نۄمن ہٕنٛز ضروٗرت۔ حاج قاسم سلیمان۔ یہِ کَتہِ نَس گژھِ پٲدٕ؟ یہِ گژھِ ماجہِ ہٕنٛزِ کھۄنہِ منٛز پٲدٕ۔ یہِ کَتہِ نَس گژھِ پٲدٕ؟ جوانو، یہِ چھُنہ اَسے کَرُن پٲدٕ، اَسہِ چھُنہ تقاضہٕ دیُن۔ ییٚلہِ مےٚ خطبے اوس زانٛہہ پوٚرمُت حضرت زہرا سلام اللہ علیہ سُنٛد، یہِ چھُنہ یہِ ایام فاطمہ ٲسۍ نہ اَمے خٲطرٕ کہِ أسۍ گٔژھۍ وٕچھُن کہِ حضرت زہرا تٔمۍ سُنٛد تقاضہٕ کیٛاہ اوس، سُہ تقاضہٕ کَرٕ ہا بہٕ یَتھ زندگی منٛز پوٗرٕ۔ نَتہٕ چھَنہٕ کٕہٕنۍ تہِ فرق۔ پَتہٕ کیٛاہ ووٚنُکھ جناب زینب کبریٰ ہن، کیٛاہ ووٚن کوفہٕ کٮ۪ن؟ ؤدِو۔ بلکہِ تُہۍ ؤدِو تیوٗتاہ، یعنی تُہۍ اگرے وُمرِ تہِ ؤدِو، توتہِ چھُو کم۔ تِکیٛازِ تُہۍ چھِو ودنَسٕے لایق، تُہۍ نہ حظ چھِو نہٕ اعتبارٕے۔ تُہۍ چھِو خٲیِن، تُہۍ چھِو جفاکار، تُہۍ چھِو بٲغی۔ لہذا تقاضہٕ یُس زن حضرت زہرا سلام اللہ علیہا سُنٛد، سُہ چھُنہٕ صرف ودنُک تقاضہٕ کینٛہہ، سُہ چھُ کردارُک تقاضہٕ۔ کردار، کردارِ حضرت زہرا۔ ییٚلہِ کردارِ حضرت زہرا یی، ییٚلہِ کردارِ علی یی، تیٚلہِ بنہِ ذوالفقارِ علی۔ تیٚلہِ چھُ یِوان ذوالفقار اَتھس کٮ۪تھ، ییٚمہِ ساتہٕ کردار یی۔ تیٚلہِ یی ذوالفقار حیدر۔ کردار علی، علیَس کَتہِ نَس مِچ ذوالفقار؟ أمِس دِژا رسول اکرمن یِتھَے پٲٹھۍ رَٹھ سا، یہِ گٔے ژےٚ ذوالفقار۔ ییٚلہِ علیَن سۄ مُجاہدت ہٲو جنگِ بدر، جنگِ اُحدس اندر، تمام تلوارٕ پھُچہِ علی علیہ الصلوۃ والسلامس، حضرت رسول خدا صلی اللہ علیہ وآلہ وسلمس دفاع کران کران۔ پتہٕ پیوٚو خدایس تہِ ونُن کہِ یہِ گٔے ذوالفقار، یہِ دِتو وۄنۍ علیَس۔ کردار ییٚمہِ ساتہٕ میدانس منٛز آسہِ، مردِ میدان بنہِ۔ مگر یہِ بنہِ ژھرِوِ نہرو سۭتۍ، ژھرِوِ نہرو سۭتۍ۔ ژھرے عبا لاگنہٕ سۭتۍ بنہِ نہٕ کینٛہہ، ژھرے دَجہِ گنٛڈنہٕ سۭتۍ بنہِ نہٕ یہِ کینٛہہ۔ کرٛہُن جامہٕ لاگو أسۍ تہٕ پتہٕ یِمو أسۍ حضرت زہرس پتہٕ نہٕ۔ یُس زن کرٛیٚہنیار أنٛدرٕ چھُ، یہِ چھُ ژوٚلراوُن۔ اتھ کرٛہنیارس چھِ سفید ژادر لاگٕنۍ حضرت زہرا سلام اللہ علیہا سٕنٛدِ کریکٹرٕچ، کردارٕچ۔ سُہ کریکٹر۔ لہذا تقاضہٕ چھِ حضرت زہرا سلام اللہ علیہس واریاہ، یِم زن یتھ خطبس منٛز بیان چھِ آمٕتۍ کرنہٕ۔ انشاءاللہ کرو أسۍ بیٚیِس جلسس منٛز باقین یِمن کردارن کُنتھ رہنمٲیی۔ اسہِ تہِ دِیِن اللہ تعالیٰ حضرت زہرا سٕنٛدٮ۪ن حقیٖقی ناصرن تہٕ حقیٖقی پیروانن منٛز قرار۔ ما در سایهٔ روی سرمیم، الحمدلله که نوکرترمیم. الحمدلله از بچگیام ما در سایهٔ روی سرمیم. صلی الله.